معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ وٕنکٮ۪ن یتھ جمعہ کِس موقعس پٮ۪ٹھ بیٚیہِ اکہِ پھِرِ جمع گژھنُک توفیق عطا کوٚر۔ اللہ تعالیٰ بوٗزِن سون جمع گژھُن، کٔرِن پننہِ بارگاہہِ منٛز قبوٗل۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور امہِ پتن ٲسِن سانہِ طرفہٕ بے حد سلام اللہ تعالیٰ سٕنٛدٮ۪ن نیک بندن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدۍ چُنمٕتۍ بندٕ چھِ۔ یِتھ پٲٹھۍ أسۍ اتحیاتس منٛز سلام چھِ سوزان، السلام علینا وعلی عباد اللہ الصالحین۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ، سانہِ طرفہٕ ٲسِن سلام اللہ تعالیٰ سٕنٛدٮ۪ن نیک تہٕ صالحین بندن پٮ۪ٹھ۔ اور آیہِ مبارکہ کٔر مےٚ بیان تُہنٛدِس خدمتس اندر۔ اللہ تعالیٰ فرماوان، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ الا خبردار، ان بے شک یِم اللہ تعالیٰ سٕنٛدۍ یار تہٕ دوست چھِ آسان، لا خوف علیہم ولا هم یحزنون، تِم چھِ آسان بے خوف تہٕ بے غم۔ اور تِم آسن تمہِ دۄہ تہِ بے خوف تہٕ بے غم، ییٚمہِ دۄہ سٲری غمگیٖن آسن، سٲری غمن تہٕ مُصیبتن منٛز آسن، پریشٲنی منٛز آسن۔ تمہِ ساتن چھِ آسان اولیاء کرام خۄش تہٕ خۄشحال۔ اور خۄش تہٕ خۄشحال تھاون وول چھُ حضرت اللہ جل شانہ۔ تہٕ معزز سامعین، صُبحس یعنی 25 ماہ صفر، آز چھُ 24 ماہ صفر، صُبحس چھُ 25 ماہ صفر۔ چونکہ آز چھِ حضرت محبوب العالم فرزند معنوی حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد عرس مبارک تہِ چلان۔ چونکہ اتھ معاملس اندر چھُ اَسہِ واریاہے پھِرِ بوٗزمُت اور بوزو تہِ انشاءاللہ۔ اور صُبحس چھُ انشاءاللہ الرحمن عرس پاک حضرت امام اہل سنت الشاہ امام احمد رضا خان فاضل بریلوی علیہ رحمہ، یِہُنٛد أسۍ اکثر تذکر کران چھِ۔ اور یِہُنٛد تُہۍ بارہا بوزان تہِ ٲسِو، امام احمد رضا خان فاضل بریلوی، اور بلکہ اکھ جماعت چھُ منسوب یِہنٛدِس ذاتس سۭتۍ۔ آز وٕچھو أمِس پایہِ بٔڑِس عاشقِ رسول صلی اللہ علیہ وسلم سٕنٛز حالات زندگی پٮ۪ٹھ ترٛاوو نظر آز، چونکہ اتھ لگن واریاہ جمعہ ہٮ۪کہِ لٔگِتھ۔ أمۍ سٕنٛز ذات واریاہ وسیع۔ اگر أسۍ شعر و شاعری کہِ حوالہٕ کتھ کرو، اتھ پٮ۪ٹھ لگہِ واریاہ ٹایم۔ امہِ پتہٕ اگر أسۍ وٕچھو علوم شرعیہ کہِ حسابہٕ، أمۍ کۭژاہ خدمت چھِ کٔرمٕژ اور یہِ کوتاہ پایہِ بوٚڑ محدث اعظم یا مجدد اعظم ؤنۍتوس، أمۍ کمہِ آیہِ چھِ تجدید کٔرمٕژ دین اسلامٕچ۔ اور امہِ پتن ییٚلہِ أسۍ نظر ترٛاوو ساینسی علومن پٮ۪ٹھ، کۭژاہ ٲس أمِس دسترس حٲصِل۔ اتھ کُن گژھٕ نہٕ بہٕ وٕنکیٚنس کِہیٖنۍ۔ مسلہٕ چھُ یہِ کہِ امام عشق و محبت امام احمد رضا خان فاضل بریلوی علیہ رحمہ، یِم آے دُنیاہس، یِم زاے بریلی شریفس اندر۔ یِم زاے بریلی، بریلی شریف چھُ یوٗ پی منٛز شہر اکھ۔ عام طور چھُنہ اَسہِ یِم چیٖز گژھان کُنہِ ساتہٕ، أسۍ چھِ گژھان غلطی ہٕنٛدۍ شِکار۔ کٲنٛسہِ پوٚر درود حضور، کٲنٛسہِ کوٚر ہُہ، ہے، یہِ ہسا بنیو بریلوی۔ بریلوی چھُ کیٛاہ اصلی؟ یہِ چھُ بریلی چھُ وَنان شہرس أکِس۔ یوٗ پی منٛز چھُ اکھ شہر اکھ، اَتھ چھُ ناو بریلی چھُ اَتھ ناو۔ أتھۍ بریلی شہرس منٛز چھُ زامُت امام احمد رضا خان علیہ رحمہ۔ 10 شوال المکرم اوس 1272 ہجری۔ 10 شوال المکرم، 10 شوال المکرم 1272 ہجری، یعنی آز برونٛہہ 172 ؤری، آز برونٛہہ 172 ؤری، آز برونٛہہ 174 ؤری چھِ چھِ زامٕتۍ بریلی شہرس اندر امام احمد رضا خان علیہ رحمہ۔ اکھ علمی گھرانہٕ اوس، اکھ علمی خاندان اوس۔ تسلسل ییٚلہِ وٕچھو أسۍ ژۄن پانٛژن شٮ۪ن بُزرگ، شٮ۪ن جدن ہٕنٛدۍ، یِم ٲسۍ علمس سۭتۍ لۄے کھۄے تھاوان، یِم ٲسۍ دینی علوم زانن وٲلۍ۔ اور اصل ٲسۍ یِم افغانٕکۍ، افغٲنۍ ٲسۍ یِم اصلی۔ یِہُنٛد جد، ژوٗرِم جد اوس یِمن افغانُک۔ اور یِمو ٲس ہجرت کٔرمٕژ دہلی۔ امہِ پتہٕ دہلی پٮ۪ٹھ پیٚیہِ یِمن بیٚیہِ واتُن أکِس شہرس منٛز، یوٗ پی ہٕنٛدِس شہرس منٛز، یتھ ناو اوس بریلی۔ اور پراپر چھُ بریلی شریفس اندر جسولی اوس اتھ محلس ناو، یتھ محلس منٛز تولد سپٕدۍ امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ مےٚ ووٚن گۄڈے کہِ بٕڈِ بب، یہِ اوس وقتُک بوٚڑ بارٕ عٲلِم، بابہٕ صٲب، یہِ تہِ اوس وقتُک بوٚڑ عٲلِم، پیٚتٕر یُس اوس أمِس، یہِ تہِ اوس وقتُک بوٚڑ عٲلِم، بلکہِ مُفتی اوس امہِ وقتہٕ یُس أمِس پیٚتٕر اوس۔ مگر امہِ ساتہٕ اوس أمۍ سُنٛد پیٚتٕر، یہِ اوس امہِ ساتہٕ زمیٖندٲری ہٕنٛدِس شعبس سۭتۍ وابستہٕ، مگر فتوا دیُن اوس زانان، فتوا نویسی ٲس أہنٛز کٲم۔ امہِ پتہٕ چھُ رسمہٕ مطابق، پتہٕ یہِ رسم چھُنہٕ وٕنکٮ۪ن اسہِ منٛز کینٛہہ، اوس، صوٗفیاہن اوس یہِ رسم۔ امہِ پتہٕ ییٚلہِ بچہٕ واتہِ ہا 4 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن ہُنٛد، یاد تھٲیزیو، یِم حظ بچہٕ لۄکٕٹۍ آسن، تِم کرن کوٗشش یہِ کٲم کرنٕچ۔ بچہٕ ییٚلہِ واتان اوس امہِ ساتہٕ، یہِ چھُ صوٗفیاہن ہٕنٛز عمل، صوٗفیاہن ہٕنٛز عمل۔ یِتھ پٲٹھۍ نہ اسہِ یِم رسم و رواج چھِ عام طور، چھِنہ اسہِ ییٚلہِ بچہٕ زٮ۪وان چھِ، أسۍ کم کم رسم چھِ کران، أڑۍ چھِ تِم یِم سُنتہٕ مطابق چھِ۔ مثلاً بچہٕ سُنٛد یتھ ونان چھِ سۄندر کرٕنۍ، سۄندر چھنہٕ اصل، اصل چھُ عقیقہ کرُن، یہِ چھُ سُنت محمد۔ اتھ تہِ بدلو أسۍ ناو، اور أسۍ تہِ چھِ وۄنۍ یہِ رسم تھوو اَسہِ، مگر یہِ چھِ أسۍ کران تمہِ دۄہ، یہِ چھُ کرُن اصلی 7نٕے دۄہن منٛز۔ گۄڈٕنیتھ اوس بہتر یہِ کرُن کٔژن دۄہن منٛز؟ یِم چھِ کینٛہہ رسم آسان، مگر یہِ چھِ أسۍ پتہٕ کران 2 وُہٕرۍ، کٔژِ وُہٕرۍ پتہٕ کران؟ أڑۍ کران 20 دۄہہِ، 30 دۄہہِ، ریٚتۍ، 2 ریٚتۍ، أڑۍ کران وُہٕرۍ۔ اصل اوس بہتر اگر بچہٕ آسہِ ہا، لڑکہٕ آسہِ ہا، أہنٛدِ خٲطرٕ ٲسۍ زٕ کٹھ کرٕنۍ ذبح 7 دۄہہِ، 7 دۄہہِ یا زرٕ تہِ کاسنہِ۔ اور اتھ تھووُکھ پتہٕ ناو، کوٚرُکھ تبدیل، اتھ تھووُکھ ناو سۄندر کرٕنۍ۔ تۄہہِ چھو تران کتھ فکرِ؟ تو لہذا یِم چھِ کینٛہہ رسم و رواج آسان۔ تہٕ اکھ رسما چھُ یہِ تہِ، صوٗفیاہن ہُنٛد دیُتمُت رسم۔ صوٗفیاہن ہُنٛد دیُتمُت رسم۔ اگر أسۍ عام رسم یِم چھِ، اکھ گوٚو سُنت، سُنت چھُ پننہِ جایہِ برحق، سُہ چھُ کرُن اَسہِ۔ تِم کینٛہہ رسم چھِ یِم نہ چھِ سُنت، نہ چھِ فرض، نہ چھِ وٲجِب، نہ چھِ مُستحب، بلکہِ چھِ تِم أسۍ پانے گٔڑمٕتۍ۔ اگر أسۍ تِم کرو، مگر یِم اَسہِ صوٗفیاو دِتمٕتۍ آسن، تِم کۭتیاہ گژھو أسۍ کرٕنۍ؟ تتھ منٛز چھُ ضروٗری کانٛہہ نتہٕ کانٛہہ مقصد۔ کیٛاہ مقصد، کیٛاہ رسما اوس؟ اتھ اوس ونان بسم اللہ شریف کرُن، بچس کرُن بسم اللہ شریف۔ خبر تۄہہِ آسیا بوٗزمُت یہِ، بُزرگن آسیا پتہ، مےٚ چھَنہٕ تہِ پتہ کینٛہہ۔ بسم اللہ شریف کرُن، یہِ چھُ اکھ رسما اکھ صوٗفیاہن ہُنٛد۔ أمِس بچس کٔرِو بسم اللہ شریف، أمِس بچس کٔرِو بسم اللہ شریف۔ یہِ کر اوس یِوان کرنہٕ؟ یہِ اوس برابر یِوان کرنہٕ ییٚلہِ بچہٕ واتہِ ہا 4 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن ہُنٛد۔ امہِ دۄہ کیٛاہ اوس یِوان کرنہٕ؟ یُس تہِ کانٛہہ مشہوٗر کانٛہہ عالمِ دیٖن آسہِ ہا، عالمِ با عمل، اکھ گوٚو عٲلِم، بیٛاکھ گوٚو عالمِ با عمل، کانٛہہ پیٖر صٲب آسہِ ہا، امہِ پتہٕ ٲسۍ أمِس انان گرٕ، أمِس بچس ٲسۍ پرناوان گۄڈٕنیتھ قرآنِ پاک۔ اتھ ٲسۍ ونان بسم اللہ شریف۔ اکھ اوس پرناوان قرآن شریف، سورُے کتہِ پرِ ہا؟ امہِ ساتہٕ شروٗعات، مثلاً، ایمان مفصل، ایمان مجمل، یہِ ٲسۍ أمِس پرناوان۔ امہِ پتہٕ کلمہ شریف ٲسۍ أسۍ پرناوان، یا قرآن مجیدٕکۍ کینٛہہ آیات اوس یہِ پیٖر صٲب أمِس پرناوان۔ شروٗعات ٲس گژھان اتے پٮ۪ٹھ أمِس بچس قرآن پاک پرناونٕچ۔ مگر گۄڈٕ کُس اوس پرناوان أمِس؟ یِہوٚے پیٖر صٲب، ییٚمِس پٮ۪ٹھ نا نظر، یُس عقیٖدتُک معاملہٕ چھُ یہِ۔ اتھ ٲسۍ ونان بسم اللہ شریف کرُن۔ اور حسب رسم، رسمہٕ مطابق آو بسم اللہ شریف کرنہٕ امام احمد رضا خان صٲبس۔ اور گۄڈٕ ونہٕ بہٕ تۄہہِ، امہِ ساتہٕ گۄڈٕنیُک ناو یُس امام احمد رضا خان صٲبس بابہٕ صٲبن تھوو، امہِ ساتہٕ تھوٚو محمد ناو۔ کیٛاہ اوس تھوٚو ناو؟ محمد۔ مگر بٕڈِ ببن، چوٗنٛکہِ محمد اوس پننہِ جایہِ، مگر بٕڈِ ببن دوٚپُس، یہِ گوٚو احمد رضا۔ یُس وقتُک بوٚڑ بارٕ صوٗفی، یہِ ہسا گوٚو احمد رضا۔ اور احمد رضا کہِ ناوٕ سۭتۍ گوٚو پتہٕ یہِ برونٛہہ کُن مشہوٗر۔ نتہٕ اوس أمِس گۄڈٕنیتھ آمُت ناو تھاونہٕ محمد، یعنی محمد رضا۔ ییٚلہِ بسم اللہ شریف کرنہٕ آو، رِوایتن منٛز چھُ آمُت بسم اللہ شریف، یعنی 4 ؤرین تہٕ 4 رٮ۪تن ہُنٛد بچہٕ چھُ امام احمد رضا خان صٲب۔ مول چھُ عالمِ دیٖن، بٕڈِ بب چھُ عالمِ دیٖن، پیٚتٕر تہِ چھُ عالمِ دیٖن، یِم اَمہِ ساتہٕ حیات چھِ۔ یِم ٲسِتھ تہِ چھُ باب صٲب وۄتھان، یہِ چھُ اَنان أکِس بیٚکِس عالمِ دیٖنَس أمِس بسم اللہ شریٖف کرناوان۔ بسم اللہ شریٖف کرناونہٕ خٲطرٕ چھُ اَنان بیٛاکھ اکھ عالمِ دیٖن۔ اَمہِ پتہٕ چھُ پرناوان أمِس یہِ قٲیدٕ۔ گۄڈٕ کینٛہہ کلمات وغیرہ ہُہ یہِ، اَمہِ پتہٕ قٲیدٕ چھُ شروٗع گژھان۔ فرمان یُتھُے قٲیدٕ شروٗع گوٚو، اَمہِ پتہٕ یہِ چھا اَمی دۄہٕچ کتھ یا اَمہِ پتہٕ کینٛہہ دۄہ چھِ یہِ کتھ؟ فرماوان اکھ لفظ چھُ اتھ قرآن پاکس منٛز، اتھ قٲیدس منٛز، اُستاد چھُ پران، یہِ کینٛژھا قٲیدس پٮ۪ٹھ لیکھِتھ چھُ، یہِ چھُ زبرِ سۭتۍ۔ یہِ چھُ پران زبرِ سۭتۍ۔ مگر رضا صٲب چھُنہٕ زبرِ سۭتۍ، یہِ چھُ پران زیرِ سۭتۍ۔ اُستاد، یِم چھِ أمِس پنُن باب صٲب تہِ أتی، پنُن بٕڈِ بب تہِ چھُ أتی، اُستاد چھُ یِمن برونٛہہ کنہِ پرناوان أمِس۔ لیکھِتھ تہِ چھُ زبرِ سۭتی یہِ لفظ۔ اور پرناوُن تہِ چھُ أمِس اُستادس زبرِ سۭتی۔ مگر أمِس چھُنہٕ زبر پھوران، أمِس چھُ زیر پھوران، یہِ چھُ زیرِ سۭتۍ پران۔ یہِ چھُ اصرار کران۔ دپان چھُس، "گوٚبرا، ژٕ پر زیر، زبر چھَنہٕ، اَتہِ چھِ زیر۔" یہِ چھُ کران کوٗشِش، مگر اَتہِ چھِ نیران زیر۔ فرمان، یُس أمۍ سُنٛد بٕڈِ بب اوس، یہِ ووت، دوٚپُن، "نہ، کیٛاہ تام دٔلیٖل چھِ، کیٛاہ تام معاملہٕ چھُ۔" مولانا رضا علی خان اوس أمِس ناو، أہٕنٛدِس بٕڈِ ببس، مولانا رضا علی خان۔ رضا علی خان صٲب چھُ وۄتھان، دپان چھُس، "نہ، ژٕ اَن پرٛون قٲیدٕ۔" فرماو، ییٚلہِ پرٛون قٲیدٕ آو، زٕ ترٛےٚ قٲیدٕ سۄمبرٲیِکھ، اَتہِ ٲس زیر، اَتہِ ٲس نہٕ زبر کِہیٖنۍ۔ دپان، أمۍ نیوٗ یہِ پننِس، أمۍ نیوٗ اَندَس کُن پنُن یہِ، أمِس وَنو أسۍ نیٚچی سُنٛد نیٚچوٗ۔ دوٚپنَس، "اے احمد رضا، ژٕ وَن، ژےٚ اگر اُستاد اوسُے زبر پرناوان، ژٕ کیٛازِ اوسُکھ زیرِ سۭتۍ یہِ لفظ پران؟" دوٚپنَس، "قسم بخدا، بہٕ اوسُس کران کوٗشِش زبرٕے پرنٕچ، مگر ہنٛگتہٕ منٛز ٲس نہٕ زیر زورِ پھوران، زبر ٲس نہٕ پھوران کِہیٖنۍ، اَتہِ ٲس نہٕ زیرٕے پھوران۔" فرماو، یہِ ٲس گۄڈٕنِچ کرامت امام احمد رضا خان صٲبس، کہِ ییٚمِس ؤری واد ٲسۍ گٔمٕتۍ اُستادس زبر پرناوان، مگر تٔمۍ تہِ پٔر زیر، ییٚلہِ رضا صٲبن زیر پٔر، کیٛازِ اصل چھُ قٲیدٕ اوسمُت زیرِ ہُنٛدُے، چھُنہٕ زبرِ ہُنٛد قٲیدٕ اوسمُت۔ فرمان، امہِ پتن چھُ واریاہ اُستاد چھِ امام احمد رضا خان صٲبس، یِم قابلِ ذِکر چھِ، یِمن ہُنٛد ناو چھُ آمُت، مگر زیادٕ پہم یُس علم أمۍ پوٚر، أمۍ پوٚر پننِس مٲلۍ سٕے نِش۔ أمۍ پوٚر زیادٕ علم پننِس مٲلۍ سٕے نِش۔ 8 وُہُر اوس امام احمد رضا، حتیٰ کہ ہر کٲنٛسہِ چھُ یہِ لیوٚکھمُت، چاہے مخالفینو چھا لیوٚکھمُت أمِس مُتعلق یا یِم محبین چھِ، ہر کٲنٛسہِ چھُ لیوٚکھمُت۔ بہٕ چھُس تۄہہِ ژورن پانٛژن کِتابن ہٕنٛز یہِ کتھ تہٕ من جملہٕ ونان، یتھ منٛز أڑۍ تِم تہِ چھِ یِم نہ بدل فکرِ ہٕنٛدۍ چھِ، تِم چھِنہٕ بریلوی، تِم چھِ بدل فکرِ ہٕنٛدۍ، اور کینٛہہ چھِ تِم یِم بریلوی چھِ۔ ہر کٲنٛسہِ چھُ لیوٚکھمُت لگ بگ یی۔ 8 وُہُر اوس امام احمد رضا خان صٲب۔ کٔژ وُہُر؟ ژوٗرمہِ ؤری گوٚو بسم اللہ شریف۔ 8 وُہُر ییٚلہِ ووت، یعنی امہِ پتہٕ ژورے ؤری گٔے۔ کٔژ ؤری؟ 8 وُہُر بچہِ کیٛاہ چھُ آسان اَسہِ؟ اَسہِ کیٛاہ، اگر سانٮ۪ن بچن منٛز، سانٮ۪ن گرن منٛز 8 وُہُر بچہِ آسہِ، أمِس چھا پتہ آسان کُنِچ؟ أمِس چھَنہٕ بسم اللہ شریف تہِ تگان پرُن کِہیٖنۍ۔ مگر 8 وُہُر اوس امام احمد رضا خان صٲب، ییٚمہِ ساتہٕ یہِ درسِ نظامی پران اوس۔ اور درسِ نظامیس منٛز چھِ کِتاب اکھ یِوان، ہدایت النحو، چھِ گرامرٕچ کِتاب، صرف نحو، ہدایت النحو۔ امہِ ساتہٕ چھُ یہِ 8 وُہُر، ییٚمہِ ساتہٕ آسان چھُ امام احمد رضا خان صٲب علیہ رحمہ، 8 وُہُر بچہِ، امہِ ساتہٕ چھُ لیکھان یہِ ہدایت النحوس لیکھان شرح عربیس منٛز۔ عربی پٲٹھۍ لیکھان شرح، یعنی گایڈ امیُک، گایڈ چھُ لیکھان کتھ؟ گرامرس چھُ لیکھان گایڈ، ییٚمہِ سۭتۍ یہِ اصل پٲٹھۍ آسٲنی پٲٹھۍ یہِ گرامر سمجھنہٕ۔ بہٕ چھُس تۄہہِ کٲشِر پٲٹھۍ یہِ کتھ سمجھاوان۔ اتھ چھِ ونان شرح لیکھُن۔ یعنی ہدایت النحوس چھُ شرح لیکھان، گرامرس چھُ گایڈ لیکھان، ییٚمہِ گایڈِ سۭتۍ آرام سان یہِ سمجھاو، اردو پٲٹھۍ نہٕ کینٛہہ بلکہِ عربی پٲٹھۍ۔ ییٚمہِ ساتہٕ 8 وُہُر امام احمد رضا خان فاضل بریلوی علیہ رحمہ اوس۔ امہِ پتہٕ چھُ واتان 13 ؤرین تہٕ 10 رٮ۪تن ہُنٛد کُس امام، تعلیٖم چھُ چالوٗ۔ امام احمد رضا خان فاضل بریلوی علیہ رحمہ چھُ واتان 13 ؤرین تہٕ 10 رٮ۪تن ہُنٛد، یعنی 14 ؤرین ہُنٛد، 2 رٮ۪تھ کم چھُ واتان کُس؟ امام احمد رضا۔ أمِس چھُ فضیلتٕچ دستار بندی گژھان۔ فضیلتٕچ دستار، فضیلتٕے یوت نہٕ کینٛہہ، بلکہِ فرماوان یِہوٚے اوس سُہ وقت ییٚمہِ ساتہٕ گۄڈٕنیُک اکھ سوال آو۔ سوال اکھ آو أہنٛدِس باب صٲبس نِش۔ کٕہٕنٛدِس؟ امام احمد رضا صٲبنِس باب صٲبس نِش آو سوال اکھ۔ أمۍ دیُت نہٕ، یہِ اوس دۄہے دِوان پانے سوالس جواب، مگر آز دوٚپنس، آز دِیہِ میون فرزند سوالس جواب۔ أمۍ سۭتۍ دستار بندی گٔے، أمۍ سۭتۍ دستار بندی گٔے۔ أسۍ وٕچھو دستار بندی لایق چھا یہِ پٔزۍ پٲٹھۍ کِنہٕ کِہیٖنۍ۔ رضاعتُک سوال چھُ یِوان، یعنی یُس علوم شریعہ منٛز ٹف سوالن منٛز ماننہٕ چھُ یِوان رضاعتُک سوال، ٹف سوالن منٛز۔ اکھ گٔے وراثتٕکۍ یِم معاملات چھِ، یِم تہِ چھِ واریاہ ٹف شریعت کٮ۪ن علومن منٛز، اور بیٚیہِ سُہ رضاعتُک معاملہٕ، یعنی دۄد چوناونٕکۍ یِم معاملات چھِ۔ اتھ معاملس منٛز چھُ اکھ سوال اکھ یِوان۔ امہِ دۄہ چھُنہٕ امام احمد رضا صٲبُن بابہٕ صٲب اتھ سوالس جواب دِوان۔ یہِ چھُنہ آسان فتوا نوسی ہُنٛد خاندانٕے چھُ، یہِ چھُ فتوا دِنُک خاندان چھُ یِہوے امہِ ساتن اتھ یوٗ پی منٛز، اتھ بریلی شریفس منٛز۔ فرماوان امہِ ساتن چھُ دپان، یہِ چھُ تُلان رضا صٲبس، بیٚہناوان چھُس پننِس تختس پٮ۪ٹھ، یتھ جایہِ اوٚتامتھ تُہُنٛد بابہٕ صٲب بِہِتھ اوس آسان مسندس پٮ۪ٹھ۔ بیٚہہ سا ییٚتٮ۪ن، لاگ سا یتھ سوالس جواب دیُن۔ فرماوان گۄڈنیُک سوال یُس امہِ پتن آو، اتھ سوالس چھُ جواب دِوان امام احمد رضا خان صٲب علیہ رحمہ۔ اور یہِ چھُنہٕ اکھ گوٚو فتوا دیُن، بہٕ دِمہٕ زبٲنۍ زبٲنۍ فتوا، بلکہِ یہِ فتوا آو باضٲبطہٕ پٲٹھۍ لیکھنہٕ، یتھ پٲٹھۍ یتھ منٛز قرآن و حدیث کہِ حوالہٕ دلائل کٔرۍ امام احمد رضا صٲبن جمع اور یہِ فتوا کوٚرُن تیار۔ امہِ پتن چھُ بالکل اجازت دِوان بابہٕ صٲب امام احمد رضا خان صٲب علیہ رحمہ، دپان چھُس، أزکہِ پٮ۪ٹھ چھے ژےٚ کٲم فتوا دِنٕچ۔ اور یہِ فتوا دِنٕچ کٲم روٗز برابر ٲخرس تام۔ اتھ معاملس منٛز چھِ ساسہٕ بٔدۍ سوالات آمٕتۍ امام احمد رضا خان صٲب علیہ رحمس، یِم پننیو محبینو تہِ کٔرۍ، یِم اعتراض کرن والیو تہِ سوالات کٔرۍ، یِمن ہُنٛد تعداد لگ بگ 6000 تامتھ چھُ۔ اور یِم سٲری سوالات یِم چھِ جمع أکِس کِتابہِ منٛز، یۄس مشہوٗر کِتاب چھےٚ فتاویٰ رضویہ۔ یتھ منٛز یہِ چھِ تیٖژاہ بٔڑ کِتاب، بوٗزِو، بوٗزِو، یہِ چھِ اکھ کرامت اکھ۔ کۄس؟ فتاویٰ رضویہ، یۄس وٕنکیٚنس فتاویٰ رضویہ چھےٚ، یہِ چھِ 30 جلدن منٛز۔ کٔژن جلدن منٛز؟ 30 جلدن منٛز چھِ فتاویٰ۔ اتھ منٛز چھِ 260 کِتابہٕ۔ فتاویٰ رضویہ، اتھ منٛز چھِ 260 رسالہٕ، یِم پانہٕ تصنیف چھِ کٔرمٕتۍ، پانہٕ بیان چھِ کٔرمٕتۍ امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ یہِ گوٚو علوم شریعہ، چوٗنٛکہِ اتھ پٮ۪ٹھ چھِ واریاہ زیادٕ کِتاب لیکھنہٕ آمژٕ۔ ییٚلہِ وۄنۍ علوم ساینس وٕچھو، ہتا یہِ چھُ پانے فرماوان، دپان، بہٕ ہسا اوسُس، مےٚ ہسا اوس شروٗعاتس منٛز، مےٚ ہسا اوس لگاو میتھ چٮ۪ن کِتابن سۭتۍ۔ مےٚ ہسا گوٚو منٛزٕ تھوڑا بہت لگاو میتھ چٮ۪ن کِتابن سۭتۍ، ساینسی کِتابن سۭتۍ گوٚو مےٚ لگاو۔ فرمان، بہٕ ییٚلہِ اکہِ دۄہ پران چھُس، مےٚ آو پنُن بب صٲب، مےٚ آو پنُن بٕڈِ بب، دوٚپُن، "کیٛاہ چھُکھ کران؟" بہٕ حظ چھُس پران یِتھ پٲٹھۍ۔ دوٚپُن، "ژٕ پر قرآن و حدیث بڑٕ غورٕ سان، قرآن و حدیثُک علم کر اخذ، امہِ قرآن و حدیث کہِ علمہٕ کہِ برکت یی ژےٚ منٛز دُنیٲوی علوم یِن پانے۔" یہِ چھُ الفاظ فرماوان امام احمد رضا خان صٲبس پنُن بٕڈِ بب۔ فرمان، امہِ پتن کرِ مےٚ یِم کِتاب بنٛد۔ ییٚلہِ مےٚ بنٛد کرِ، وقت گوٚو گُزران، وقت گوٚو گُزران، علی گڑھ مسلم یونیورسٹی منٛز گوٚو مسلہٕ اکھ۔ علی گڑھ مسلم یونیورسٹی منٛز گوٚو مسلہٕ اکھ، یُس اتیُک امہِ ساتن پروفیسر چھُ، مولانا ضیاء الدین، مولانا ضیاء الدین، یُس میتھمیٹکس امہِ ساتن پرناوان اوس کتہِ؟ مسلم یونیورسٹی منٛز، یا علی گڑھ مسلم یونیورسٹی منٛز۔ فرماوان، أمِس آو سوال اکھ۔ یہِ چھُنہٕ وۄنۍ پرایمری ہٕنٛز کتھ کینٛہہ، یہِ چھُنہٕ وۄنۍ مِڈل لیولہِ ہٕنٛز کتھ کینٛہہ، یہِ چھُنہٕ وۄنۍ ہایر سیکنڈری لیولہِ ہٕنٛز کتھ کینٛہہ۔ یہِ چھُس بہٕ تۄہہِ ونان یونیورسٹی ہٕنٛز کتھ، ییٚتہِ پروفیسر پرناوان چھُ۔ اور پرن وٲلۍ یِم چھِ، تِم چھِ سانٮ۪ن سکوٗلن منٛز، یِم عام طور ہایر سیکنڈری منٛز ٹیٖچر چھِ آسان، تِم چھِ پران کمن؟ یونیورسٹین منٛز۔ یہِ چھِ یہِ لیول وۄنۍ، یہِ چھَنہٕ پرایمری لیول، پرایمری لیول چھَنہٕ کینٛہہ۔ فرمان، أمِس پروفیسرس گوٚو سوال، ضیاء الدین، ضیاء الدین اوس أمِس ناو۔ فرمان، أمِس آو سوال اکھ۔ أمۍ سوٗز یہِ سوال، سوالُک جواب ژھارنہٕ خٲطرٕ سوٗز أمۍ یہِ لیٹر، یہِ سوال سوٗزُن لیٹرِ پٮ۪ٹھ آکسفورڈ یونیورسٹی منٛز، یۄس بٔڑ بار یونیورسٹی چھِ، آکسفورڈ یونیورسٹی۔ أمۍ سوٗز اوٚت سوال، یُس کٔرۍتو مےٚ حل۔ فرمان، رٮ۪تھ گٔے گُزران، ؤری گٔے گُزران، اَمہِ سوالُک جواب آو نہٕ۔ اَکہِ دۄہ چھِ یِتھَے پٲٹھۍ ڈِسکس گژھان پروفیسرن درمیان، چھُ ڈِسکس یِتھَے پٲٹھۍ اَکہِ دۄہ گژھان۔ فرمان، اکھا اوس اَتھ، یُس دینیات اَتہِ پرناوان اوس، یہِ ہسا اوس اَمہِ ساتہٕ امام احمد رضا خان صٲبُن شاگرد۔ یہِ اوس امام احمد رضا خان صٲبُن شاگرد اکھ، یہِ اوس پرناوان دینیات۔ کتہِ؟ أتھۍ مسلم یونیورسٹی منٛز، یا علی گڑھ مسلم یونیورسٹی منٛز اوس پرناوان یہِ دینیات۔ فرمان، أمۍ ووٚن أمِس، دوٚپنَس، ژےٚ کٔرِتھ پننہِ جایہِ کوٗشِش، یہِ سوال، اَتھ سوالَس جواب ژھارنہٕ خٲطرٕ مُختٔلِف یونیورسٹیَن کُن کوٚرُتھ ژےٚ رجوع، مگر جواب آو نہٕ وُنہِ۔ ییٚلہِ ژٕ فارین یونیورسٹیَن منٛز یہِ اَمیُک جواب ژھارنہٕ خٲطرٕ سوٗزُتھ ژےٚ لیٹر، تتہِ کیازِ کرکھ نہٕ ژٕ امہِ علی گڑھ پٮ۪ٹھ کیازِ نیرکھ نہٕ ژٕ یوٗ پی تامتھ، یتھ حض بریلی شریفس تام اکھ لۄکُٹ مۄکُٹ سفر چھُ۔ اتہِ چھُ روزان اکھ عالم اکھ، أمِس ناو چھُ امام احمد رضا خان۔ أمِس نِش ترٛاو یہِ سوال۔ اور مےٚ چھِ پوٗرٕ اُمید یہِ دِیہِ یتھ سوالس جواب۔ حتیٰ کہ امام احمد رضا خان صٲب چھُ مولوی، یہِ چھُ عٲلِم۔ عام طور یُس أسۍ دپان چھِ مولوین ہٕنٛز چھنہٕ یہِ کٲم، تۄہہِ چھو میٲنۍ کتھ فکرِ تران؟ مولوین ہٕنٛز چھنہٕ یہِ کٲم، عٲلمن ہٕنٛز چھنہٕ، یہِ چھُ بدل علم اکھ، ہُہ چھُ الگ علم، یہِ چھُنہ عام طور یہِ کتھ ونان۔ مگر امام احمد رضا خان فاضل بریلوی علیہ رحمہ، ییٚلہِ کُنہِ پٮ۪ٹھ کُنہِ تہِ علمس، یہِ اوس 50 علمن پٮ۪ٹھ دسترس حٲصِل، ٲس أمِس 50 علمن، 50 علومن پٮ۪ٹھ۔ اور یتھ کُنہِ موضوعس پٮ۪ٹھ أمۍ قلم چھُ تُلمُت، تیُتھ کال چھُنہٕ قلم پتھر تھوٚومُت کینٛہہ، یوٚت کال نہٕ امِچ حق ادٲیی کٔرٕن۔ یہِ چھُ مشہوٗر أہنٛدِ خٲطرٕ۔ یہِ چھُ أہنٛدِس ذاتس سۭتۍ اکھ مشہوٗر اکھ یِم واقعات۔ تیُتھ کال تھوٚونُے نہٕ قلم پتھر، یوٚت کال نہٕ امہِ علمُک کُنہِ حدس تام حق ادٲیی کٔرٕن۔ یہِ چھُ وۄنۍ میتھمیٹکسُک سوال، وۄنۍ ترٛووُکھ یہِ أکِس عٲلمہٕ۔ اور یہِ گوٚو نہٕ گۄڈٕ، ضیاء الدین چھُنہٕ مانان، ڈاکٹر ضیاء الدین، پروفیسر ڈاکٹر ضیاء الدین، یہِ چھُنہٕ مانان کِہیٖنۍ۔ دوٚپُس، بہٕ کِتھ پٲٹھۍ گژھٕ مولویَس نِش؟ اور فرمان، یہِ اوس نہٕ بیٚیہِ اَمہِ ذہنُک، یہِ اوس مولویَن سمجھان یِہوٚے، یِمَن چھِ کٲم یِہوٚے نٮ۪ماز پرناونٕچ۔ یہِ اوس اَمے ذہنُک، یہِ چھُ پانَے فرماوان اَمہِ پَتہٕ، بہٕ وَنہٕ نہٕ پَتہٕ یہِ کیٛاہ چھُ لیکھان۔ یہِ چھُ پانَے لیکھان، دَپان، بہٕ اوسُس دَپان، ہے، مولویَن ہٕنٛز کٲم چھِ یِہوٚے نا، مُصلیٰ، گَرِ پٮ۪ٹھ نیرُن، مُصلیٰ تام گژھُن تہٕ نٮ۪ماز پَرُن۔ یہِ چھَنہٕ أہُنٛد فیٖلڈ، یہِ کیٛاہ دِیہِ مےٚ جواب؟ دَپان، مگر ییٚلہِ بہٕ لاچار گوس، ییٚلہِ مےٚ أمۍ ووٚن تہٕ ووٚن، أمۍ سۭتۍ مےٚ پروفیسر اوس، ووٚن تہٕ ووٚن، مےٚ دوٚپ، بہٕ تہِ وٕچھِ، یہِ کۄس ہستی چھِ۔ مےٚ دوٚپ، بہٕ وٕچھِ، یہِ کۄس ہستی چھِ۔ دَپان، بہٕ گوس اَکہِ دۄہ، امام احمد رضا خان صٲب علیہ رحمہ، یِمن اوس عادت مبارکہ، یِم ٲسۍ عصر نماز پٔرِتھ برابر مغربس تام آسان چارپایہِ پٮ۪ٹھ تشریف تھٲوِتھ، تاکہِ یِم تہِ مُلاقی یِوان ٲسۍ، تِمن اوس یہِ مُلاقات دِوان۔ عصر نماز پٔرِتھ چھُ واتان پروفیسرن ہٕنٛز اکھ وفد اکھ۔ ڈاکٹر ضیاء الدین، پروفیسر ڈاکٹر ضیاء الدین چھُ امِچ قیادت کران۔ یِم مگر برونٛٹھٕے چھِ شیٚے سوزان أمۍ سُنٛد شاگرد، دَپان چھِ، "فلٲنۍ اکھ ڈیلیگیشن چھِ یِنہٕ واجیٚنۍ، یِمن حض دیٖزِ ٹایم۔" کیازِ مُریٖدیٖن ہٕنٛز ٲس تیٖژاہ بھیٖڑ آسان، ٹایم اوس، تَتہِ اوس پٮ۪وان ٹوکُن رَٹُن، اَتہِ اوس پٮ۪وان برونٛٹھٕے اکھ، مطلب، برونٛٹھٕے امہِ خٲطرٕ اجازت ہیوٚن۔ دَپان، یِمن آو اجازت دِنہٕ۔ ییٚلہِ بیٖٹھۍ، فرماو، وۄنۍ چھُ کمٕے ٹایم نٮ۪مازِ۔ کتھ؟ مغرب نٮ۪مازِ چھُ وۄنۍ کمٕے ٹایم۔ أمۍ ووٚن مےٚ، دوٚپُن، مےٚ حض آو مسلہٕ اکھ یِتھ پٲٹھۍ۔ اور بہٕ حض سوٗزُس پنٕنۍ سٲتھیَن، سُہ حض چھُ تُہُنٛد شاگرد، بہٕ سوٗزُس تٔمی تۄہہِ نِش یہِ مسلہٕ حل کرنہٕ خٲطرٕ۔ مےٚ حض چھُ بجن بجن یونیورسٹین کُن امہِ خٲطرٕ رجوع کوٚرمُت، مگر جواب نہ حض آو نہٕ۔ اور کینٛہہ نہ حض چھُنہٕ پرواے، اگر یتھ رٮ۪تھ زٕ رٮ۪تھ لگن تہِ یتھ سوالس جواب دِنس، بہٕ حض کرٕ انتظار۔ کُس چھُس ونان؟ ڈاکٹر ضیاء الدین، یُس پروفیسر چھُ علی گڑھ مسلم یونیورسٹی ہُنٛد۔ کینٛہہ نہ حض چھُنہٕ پرواے، اگر ٹایم تہِ اتھ لگہِ، کیازِ وٕنکیٚن چھُ کم ٹایم، نٮ۪ماز چھِ قریب، مغرب نٮ۪ماز چھِ قریب، پرواے چھُنہٕ کینٛہہ، بہٕ حض پیارٕ۔ فرمان، اتھ پٮ۪ٹھ کٔر مسکراہٹ امام احمد رضا صٲبن اور ژورن جملن منٛز دیُتنس یہِ سوال حل کٔرِتھ۔ سبحان اللہ، الفاظ چھِ یِمے، ژورن جملن منٛز دیُتنس سوال حل کٔرِتھ۔ فرماوان، یہِ چھُ أمِس وٕچھان۔ مےٚ دَپیو، وُنہِ چھُ کم ٹایم، اتھ لگہِ کینٛہہ ٹایم، اتھ لگن کینٛہہ دۄہ، مگر امام احمد رضا خان صٲبن دیُتنس پکان پکان اتھ مسلس جواب۔ فرماوان، امہِ پتن سمکھیو أمِس تنہٲیی منٛز، دوٚپنس، مےٚ وَن تہٕ پاسہِ خۄدا، ژےٚ کتھ یونیورسٹی منٛز پوٚرمُت؟ ژےٚ کتھ منٛز یہِ میتھمیٹکس کتہِ چھُے پوٚرمُت؟ دوٚپنس، قسم بخدا، مےٚ چھُ ضرب ماینس پلس، یہِ چھُ مےٚ ہیوٚچھمُت مٲلِس نِش، بس یِتُے چھم پتہ، باقٕے علوم آے کتہِ تہِ چھم نہٕ پتہ کینٛہہ۔ یعنی ملٹِپل، ماینس، ضرب وغیرہ، پلس، یہِ چھُ مطلب پرائمری ہُنٛد معاملہٕ۔ ہاں؟ پلس ماینس، یہِ چھُ پرائمری ہٕنٛز کتھ۔ نہ، یُتُے چھُم ہیوٚچھمُت مٲلِس نِش، یعنی مول اوسُم ونان ضرب کِتھ پٲٹھۍ چھُ گژھان، مطلب ماینس کِتھ پٲٹھۍ چھُ گژھان، پلس کِتھ پٲٹھۍ چھُ گژھان، یُتُے یوت چھُ مےٚ مٲلۍ ہیٚچھنومُت، باقٕے چھَنہٕ مےٚ پتہ۔ مگر یِہوٚے گوٚو، وَعَلَّمْنَاهُ مِن لَدُنَّا عِلْمًا۔ ییٚمِس رۄب چھُ یژھان، تٔمِس چھُ علمِ لدُنی۔ اور علمِ لدُنی چھُنہٕ یتھ منٛز قید کہِ یہِ چھُ دینی علم، بس یہِ چھُ دینی علم، نہ، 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 اتھ منٛز چھُ تمام علوم۔ البرٹ اینسٹاین، یُس بوٚڑ بار ساینٹسٹ اوس، ییٚمۍ تمہِ وقتہٕ دعویٰ کوٚر، 1917 منٛز لگ بگ، 1912 منٛز، دوٚپُن، سپٹمبر چھُ یِنہٕ وول۔ کیٛاہ چھُ؟ سپٹمبر، 17 سپٹمبر چھُ یِنہٕ وول، ییٚمہِ ساتہٕ یِم گیلیکسی ہٕنٛدۍ یِم سٹارس چھِ، سٹارس آف گیلیکسی، یِم گژھن اِکوَٹہٕ جمع اور یِم یِن آفتابس مُخٲطِب۔ یہِ چھُ ساینسی سوال اکھ، یہِ چھُ ساینسی مسلہٕ اکھ۔ یِم سٹارس آف گیلیکسی چھِ، یِم ہسا یِن اپوزِٹ کتھ؟ آفتابس۔ امہِ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ یِم آفتابس اپوزِٹ یِن، یِم ہسا نِن کمِچ لایٹ، کمچہِ ریزٕ؟ آفتاب چہِ ریزٕ۔ آفتاب گژھِ بے نوٗر، آفتابس لگہِ داغ۔ وۄنۍ اوس داغ لگنٕچ اکھ کتھ، یِتھ پٲٹھۍ نہ وٕنکیٚن سُہ گرہن لگان چھُ، وۄنۍ داغ لگہِ امہِ آیہِ، زہریٖلی ہوا ہسا چلن، ییٚمہِ سۭتۍ ہیوٗمن بیٖنگن پٮ۪ٹھ زیادٕ اثر چھُ۔ ساینسی مسلہٕ۔ وۄنۍ کیٛاہ عٲلمس کیٛاہ اتھ سۭتۍ؟ عٲلم کیٛاہ وَنہِ؟ عٲلم کیٛاہ وَنہِ؟ مگر یُس عٲلم پٔزۍ پٲٹھۍ آسہِ، سُہ عٲلم ییٚمِس علمِ لدنی آسہِ رۄبن عطا کوٚرمُت، تٔمِس نِش چھِنہٕ یِم چیٖز تہِ پوٗشیٖدٕ آسان۔ ییٚلہِ لُکن منٛز ہلچل مچو، قریب آو موت، باسیو نزدیٖک، ییٚلہِ زہریٖلہٕ ہوا ہسا چلان، لُکن باسیو وۄنۍ چھُ مَرُن، لُکھ گٔے پریشان۔ یِم گٔے سٲری جمع کٔمِس نِش؟ امام احمد رضا خان صٲب علیہ۔ مےٚ ووٚن نا یتھ علمس پٮ۪ٹھ قلم تُل امام احمد رضا صٲبن۔ اگر ساینسی علومن منٛز، ساینسی کُنہِ معاملس منٛز قلم تُلُن، تیٚلہِ اوس نہٕ أمِس ہیوٗ کانٛہہ وقتُک ساینٹسٹ، تیٚلہِ ہیٚکہِ ہا نہٕ وقتُک ساینٹسٹ أمِس سۭتۍ مان کٔرِتھ کِہیٖنۍ۔ اگر علوم شرعیہن مُتعلق قلمن تُل، تیٚلہِ اوس نہٕ تتھ وقتس منٛز أمِس ہیوٗ مجددٕے کانٛہہ۔ اگر صوٗفی معاملاتن منٛز قدم تُلُن، تیٚلہِ اوس نہٕ أمِس ہیوٗ کانٛہہ بوٚڑ صوٗفی تَمہِ وقتہٕ کانٛہہ۔ یہِ اوس شان امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ تِکیٛازِ اَسہِ چھُنہ یہِ کَتھ، اَسہِ چھُنہ یَتھ کَتھِ پٮ۪ٹھ یقیٖن۔ قرآن چھُنہ تمام چیٖزن ہُنٛد بیان۔ قرآن چھُنہ ہر چیٖزُک بیان۔ قرآنس منٛز چھُنہ ساینسُک بیان۔ مگر ژےٚ تہٕ مےٚ تَگہِ نہٕ کَرُن، اَمہِ خٲطرٕ گژھِ بصیرت تہٕ بصارت۔ سُہ اوس برابر امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ فرمان، ییٚمہِ ساتہٕ یہِ ہلچل مچو، فرمان، اَمہِ پتہٕ ہسا آو امام احمد رضا خان، أمۍ تُل قلم، أمۍ تُل، تاریخ چھُ گواہ، أمۍ تُل قلم، أمۍ ہسا بنٲے برابر شکلہٕ، جوپیٹر، مارس وغیرہ یِم تہِ سٹارز چھِس، اتھ کوتاہ ڈفرنس چھِ یِمن درمیان۔ اور ییٚلہِ ہسا اَکیُک وقت مۄکلان چھُ، بیٛاکھ کر چھُ طلوع سپدان؟ امہِ پتہٕ ییٚلہِ اکھ سٹار چھُ غروب گژھان، بیٛاکھ کر چھُ نیران؟ ییٚلہِ سُہ چھُ غروب گژھان، بیٛاکھ کر چھُ نیران؟ فرماوان، ییٖتیٛاہ تہِ سٹارز، ییٖژاہ تہِ گلیکسی چھِ، گلیکسی منٛز ییٖتیٛاہ تہِ سٹارز چھِس، تمیُک کوٚر علم بیان امام احمد رضا خان۔ اتھ چھِ ونان علوم نجوم، علم نجوم۔ علم نجومس منٛز پٮ۪ٹھ اوس دسترس حٲصِل امام احمد رضا خان۔ فرماوان، ییٚلہِ أمۍ بیان کوٚر، وۄنۍ کٔرٕن نہٕ ڈفرنسٕے یوت بیان کینٛہہ، امِچ سٹرکچر تہِ کوٚرُن بیان، امِچ شکل تہِ کٔرٕن بیان، ثٲبت دیُتُن کٔرِتھ۔ دوٚپُن، اگر وٕنکٮ۪ن 1912، 27، 17 سپٹمبر أمۍ ووٚن کہِ یہِ معاملہٕ چھُ گژھن وول، اگر 27 کیٛاہ، اگر 17 سپٹمبر تہِ یی، تیٚلہِ تہِ گژھِ نہٕ یہِ معاملہٕ کینٛہہ۔ تٔمۍ ووٚن امام احمد رضا۔ وۄنۍ لوٚگ مُقابلہٕ۔ اَکہِ طرفہٕ چھُ البرٹ سٕنٛز دٔلیٖل، بیٚیہِ طرفہٕ چھِ أکِس مولوی سٕنٛز دٔلیٖل۔ ہاں۔ اَکہِ طرفہٕ ساینٹسٹ سٕنٛز دٔلیٖل، بیٚیہِ طرفہٕ چھِ أکِس مولوی سٕنٛز دٔلیٖل۔ فرمان، ییٚلہِ وقت گوٚو گُزران، امام احمد رضا سُنٛد فرمان درٛاو پوٚز۔ سبحان اللہ علیہ۔ یُتُے یوت نہٕ کینٛہہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ یِمو ساینس ییٚتہِ پوٚرمُت آسہِ، ڈارونن چھِ تھیوری دِژمٕژ۔ ہاں، مےٚ کُن تھٲیِو خیال۔ ڈارونن چھِ تھیوری دِژمٕژ۔ یتھ تھیوری منٛز تٔمۍ سُنٛد ونُن چھُ یہِ کہِ آفتابس أنٛدۍ أنٛدۍ چھِ زٔمیٖن نژان۔ آفتابس أنٛدۍ أنٛدۍ چھِ زٔمیٖن نژان۔ یہِ چھِ ڈارون سٕنٛز تھیوری۔ ڈارون سٕنٛز تھیوری، ییٚمۍ بِگ بینگ تھیوری دِژ، ییٚمۍ ثٲبت دیُت کٔرِتھ پننہِ علمہٕ مُطابق، انسان ہسا چھُ پنجس پٮ۪ٹھ بنیومُت۔ یہِ چھُ ساینس۔ کٔمۍ کٔمۍ آسہِ تۄہہِ منٛز پٔرمٕژ یہِ کتھ؟ یہِ چھُ ساینس۔ بِگ بینگ تھیوری اکہِ بڑِ دھماکٕچ چھِ کتھ، یُس ییٚمہِ ساتہٕ دُنیا کِتھ پٲٹھۍ بنیو، کِتھ پٲٹھۍ آو معرضِ وجوٗد، یہِ چھُ ساینس کران بیان۔ اتھ اپوزِٹ اگر کٲنٛسہِ لیوٚکھ، تیٚلہِ لیوٚکھ امام احمد رضا خان فاضل بریلوی علیہ رحمہن الفوز المبین فی رد حرکت الزمین چھِ کتاب، یتھ منٛز ساسہٕ بزے آیتہٕ أمۍ انہِ ثٲبت دیُتُن کٔرِتھ۔ دوٚپُن، آفتابس أنٛدۍ أنٛدۍ چھَنہٕ زٔمیٖن نژان، بلکہِ آفتابٕے چھُ زٔمیٖن أنٛدۍ أنٛدۍ نژان۔ اگر کٲنٛسہِ یہِ بیان کوٚر، أمِس ساینس دانس اپوزِٹ اگر کٲنٛسہِ کتھ کٔر، تیٚلہِ چھُ امام احمد رضا خان فاضل بریلوی۔ یہِ ما چھِ لۄکچہِ لیولہِ پٮ۪ٹھ کتھ، بہٕ ونہٕ وُنہِ ساینسس کیٛاہ، اتھ چھِ مےٚ دٔلیٖل دِنۍ۔ اتھ چھِ دلیل دِنۍ۔ دلیل کتہِ کٔرٕن؟ یہِ کٔرٕن قرآن و حدیث منٛز۔ گوٚو یوٚت کال نہٕ أمِس اتھ پٮ۪ٹھ دسترس حٲصِل ٲس، یوٚت کال نہٕ أمِس قرآن شریفُک مغز معلوم اوس، اگر یہِ آیت نٲزِل گٔیہِ، یہِ کتھ معاملس منٛز چھِ نٲزِل گٔمٕژ؟ والشمس تجری لمستقر لها ذلك تقدیر العزیز العلیم۔ یہِ چھِ گۄڈٕنِچ آیت اتھ منٛز دلیل، بطور دلیل کران پیش۔ آفتاب ہسا چھُ وۄتھ، آفتاب یُس یہِ نژُن چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدِس تقدیٖرس موافق۔ فرماوان، اتٮ۪ن چھَنہٕ زٔمیٖن ژلنٕچ کتھ کینٛہہ، زٔمیٖن پکنٕچ کتھ کینٛہہ، کیازِ آفتابٕے چھُ نژان۔ اور یہِ تُل ثٲبت کٔرِتھ قرآن و حدیث چہِ دلیل سۭتۍ۔ یہِ گٔے ساینسٕچ کتھ۔ اور ییٚمہِ ساتہٕ وۄنۍ یِم معاملات ٲسۍ، بس ٲخرس پٮ۪ٹھ کرٕ بہٕ کتھ، ٲخری کتھ، کیازِ نتہٕ لگہٕ ہا نتہٕ واریاہ جمعہ۔ ٲخرس پٮ۪ٹھ کرٕ بہٕ وۄنۍ کتھ۔ ییٚمہِ ساتہٕ وۄنۍ یِہوٚے امام احمد رضا خان فاضل بریلوی، یُس علوم شریعہ زانن وول اوس، یُس علوم ساینسٕکۍ علوم زانن وول اوس، اور یِہوٚے ٲس سۄ شخصیت، ییٚمہِ ساتہٕ یہِ اوس تیُتھ عاشقِ رسول صلی اللہ علیہ وسلم، عاشقِ رسول صلی اللہ علیہ وسلم۔ 1912 منٛز چھُ گژھان یہِ غالباً، 1912 یا چھُ 1917، صدی چھِ آسان 1900 صدی، اتھ منٛز چھُ گژھان یہِ حج کرنہِ۔ کیٛاہ چھُ گژھان؟ دوٚیِم حج چھُ أمِس اَمہِ ساتہٕ آسان۔ حج کرنہِ چھُ گژھان یہِ مکہ معظمہ۔ تَتہِ چھِ کرٛٮ۪کھ گژھان، دَپان ہندوستانُک چھُ عالمِ دیٖن آمُت۔ مگر چوٗنٛکہِ تَمہِ ساتہٕ اوس نہٕ تَتہِ وہابِزم، تَمہِ ساتہٕ ٲس تَتہِ تُرکی حکوٗمت۔ کیٛاہ ٲس؟ تُرکی حکوٗمت۔ اور ماشاء اللہ، ییٚمہِ ساتہٕ اوٚت یہِ ووت، اَتہِ چھِ کرٛٮ۪کھ گژھان۔ وقتُک بوٚڑ بار عالم ہسا چھُ آمُت۔ یِم آیہِ أمِس سۭتۍ مُلاقاتَس، مگر سۭتۍ ووٚن حظ، دوٚپہَس، ییٚتہِ حظ چھِ کینٛہہ شخص گٔمٕتۍ، یہِ چھُ تاریٖخٕچ بہٕ کَتھ، یہِ چھُس بہٕ پَنٕنۍ کَتھ وَنان کینٛہہ۔ ییٚتہِ حظ چھِ کینٛہہ شخص درٛامٕتۍ، یِم حظ چھِ نبی صٲبنِس علمَس کَران اِنکار۔ یِم چھِ یِم عٲلِم أمِس وَنان۔ اَتہِ حظ چھِ کینٛہہ شخص درٛامٕتۍ، یِم حظ نبی صٲبنِس علمِ غیبَس کَران اِنکار۔ اَتھ مُتعلِق لیکھ حظ کینٛہہ۔ فرماوان، یِمو دوٚپُس، اَتھ حظ چھِ زٕ دۄہ وُنہِ، دۄیہِ دۄہہِ بعد چھُ مناظر۔ یِم کینٛہہ شخص، عٲلِم درٛامٕتۍ چھِ، یِم چھِ اَمِکۍ، یِم چھِنہٕ یہِ چیٖز مانان، علمِ غیبِ مصطفیٰ مانان کِہیٖنۍ۔ اَتھ حظ چھُ وۄنۍ مناظر دۄیہِ دۄہہِ۔ تۄہہِ حظ چھِ زٕ دۄہ مۄہلت، دۄن دۄہَن منٛز دِیِو اَسہِ اَتھ پٮ۪ٹھ دلایل جمع کٔرِتھ۔ کٔمِس وَنان؟ امام احمد رضا خان فاضل، مکٕکۍ عٲلِم، مکٕکۍ عٲلِم۔ فرماوان، ییٚلہِ واپس ڈیرَس پٮ۪ٹھ ووت، أمِس گوٚو کھوٚت بُخار۔ بُخار کھوٚت یوٗتاہ تیز، یہِ چھُنہٕ دۄن دۄہَن بُخار وَسان۔ مگر دوٚیمہِ دۄہ گوٚو پیش امام احمد رضا خان گورنرَس برٛونٛہہ کَنہِ، چھُ مناظر چھُ گورنرَس برٛونٛہہ کَنہِ۔ فرماو، ییٚلہِ گورنرَس برٛونٛہہ کَنہِ یِم حٲضِر گٔے، اَمہِ ساتہٕ چھُ بُخار واریاہ زیادٕ امام احمد رضا خان فاضل بریلوی علیہ رحمہس، مگر ہورٕ چھِ آمٕتۍ یِم مناظر کرنہِ۔ اَمہِ پَتہٕ چھُ یِمن دَپان، دَپان، مےٚ دِیِو کینٛہہ ٹایم تُہۍ ییٚتی، گرٕ گژھٕ نہٕ کینٛہہ، ڈیرَس پٮ۪ٹھ گژھٕ نہٕ کینٛہہ، ییٚتی دِمہٕ بہٕ تۄہہِ علمِ غیبِ مصطفیٰ ہَس پٮ۪ٹھ دلایل جمع کٔرِتھ۔ فرمان، اَتی منٛگنوو أمۍ کاکز، اَتی منٛگنووُن قلم، 8 گھنٹن لیوٚکھُن علمِ غیبس پٮ۪ٹھ کِتاب۔ کٔژن گھنٹن؟ 8 گھنٹن لیٚچھِن علمِ غیبِ مصطفیٰ ہَس پٮ۪ٹھ کِتاب۔ الدولۃ المکیہ چھِ اَتھ کِتابہِ وٕنکیٚنَس تہِ ناو، وٕنکیٚن چھُ مارکیٹَس منٛز، اَمہِ کِس حاشیَس منٛز چھِ یِم سارے کَتھٕ لیکھِتھ۔ الدولۃ المکیہ چھُ لیکھِتھ اَتھ ناو۔ فرماوان، 8 گھنٹن لیٚچھِن کِتاب، تپھ چھُ، بُخار چھُ، ییٚلہِ 8 گھنٹن نا کِتاب لیکھِن، اَمہِ پتہٕ اَنن قرآن چہِ آیتہٕ، ییٚمہِ سۭتۍ ثٲبت چھُ گژھان نبی صٲبَس کوتاہ علمِ غیب چھُ۔ احادیث أنِن ثٲبت یُتھ کٔرِتھ نبی صٲبَس کوتاہ علمِ غیب چھُ۔ اقوالِ اُمت أنِن ثٲبت یُتھ کٔرِتھ نبی صٲبَس کوتاہ علمِ غیب چھُ۔ ییٚلہِ وٕچھن والیو یہِ کِتاب وٕچھ، یِم چھِنہٕ وۄنۍ کِتاب وٕچھان، یِمو کوٚر أمِس سوال، اے امام احمد رضا خان، نمبر 1 چھُے ژےٚ تپھ، نمبر 1 چھُ بیٛاکھ، نمبر 2، ژٕ چھُکھ سفرس منٛز مُسافِر، کِتاب چھَنہٕ سۭتۍ، ژےٚ کَتہِ أنِتھ یِم دلایل؟ یہِ ہمت کَتہِ أنِتھ؟ دوٚپنَس، مےٚ کیٛاہ کَرِ یہِ ہمت؟ مےٚ کیٛاہ کَرِ یہِ تپھ؟ مےٚ چھُ برٛونٛہہ کَنہِ روضۂ پاکِ محمد رسول اللہ۔ مےٚ ییٚلہِ لوگ علمِ غیبس پٮ۪ٹھ لیکھُن، مےٚ آیہِ روضہٕ منٛز آواز، اے رضا خان، لیکھ، لیکھ۔ فرمان، علمٕکۍ سمندر گٔے یَلہٕ۔ کِتاب آسَم نہٕ سۭتۍ کینٛہہ، مگر نبی صٲبُن وضوہا روزِ سُم برٛونٛہہ کَنہِ۔ تِژھ کِتاب 8 گھنٹن منٛز دِتُن تِژھ ضخیٖم کِتاب تیار کٔرِتھ۔ تَمہِ وقتہٕ کٮ۪ن عالمن درٛاو نہٕ اَتھ کِتابہِ جوابٕے۔ ییٚلہِ سفرس منٛز امام احمد رضا خان صٲبُن علمُک یہِ حال آسہِ، اگر بڑِ کھۄتہٕ بوٚڑ عٲلم آسہِ، أمِس تہِ چھِ پٮ۪وان کِتاب وٕچھنٕچ ضروٗرت، أمِس چھِ کِتاب وٕچھنٕچ ضروٗرت پٮ۪وان۔ مگر کوتہِ حافظہ اوس ییٚمہِ آیہِ، یہِ شہوٗرٕے اوس امام احمد رضا خان، شہوٗرٕے اوس۔ أمِس ووٚن کٔمۍ تامَتھ حافظ۔ یِتھ پٲٹھۍ نا کٲنٛسہِ چھُ لقب دِوان، عالم، مولوی، أمِس دیُت کٔمۍ تام، یہِ گوٚو کتھ تام مجلس منٛز، أمِس دیُتُکھ لقب حافظ امام احمد رضا خان، مگر یہِ اوس نہٕ حافظ، أمۍ اوس نہٕ یوٗت کال قرآن پاک حفظ کوٚرمُت کِہیٖنۍ۔ فرماوان، یہِ آو واپس، أمۍ دوٚپ، نہ، یہ گٔے ناانصٲفی۔ وۄنۍ تہِ دِتُکھ مےٚ لقب حافظ، حافظ لقب دِتُکھ، مگر بہٕ چھُس نہٕ حافظ کِہیٖنۍ۔ فرمان، اتی کوٚرُن ارادٕ، أکِس رٮ۪تس منٛز کٔرٕن 30 پارٕ قرآن پاک حفظ۔ تہٕ بہرحال، أمۍ سُنٛد شان کیٛاہ چھُ، انشاءاللہ الرحمن، اگر اوس کُنہِ ساتہٕ نصیٖبس، کرو اتھ پٮ۪ٹھ بیٚیہِ تہِ بیان۔ برونٛہہ کُن چھُ ربیع الاولٕکۍ ایام یِنہٕ وٲلۍ، انشاءاللہ، اتھ پٮ۪ٹھ تہِ چھُ بیان کرنٕچ ضروٗرت۔ اور امہِ ساتہٕ اوس شُوہورٕے اوس تمہِ ساتہٕ امام احمد رضا خان صٲب علیہ رحمہ، ییٚمہِ ساتہٕ 12 ربیع الاول آو، یِمو منوو گرِ میلاد النبی۔ کمو؟ أہنٛدۍ بٕڈِ ببن، أہنٛدۍ مٲلۍ گرِ حض منووُکھ میلاد النبی۔ امہِ ساتہٕ چھُ شوہور امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ امہِ ساتہٕ چھُ 2.5 گھنٹن نبی صٲبنِس میلادس پٮ۪ٹھ واز پران امام احمد رضا خان صٲب۔ 2.5 گھنٹن دلائلو سان۔ تہٕ بہرحال، یہِ اوس امام احمد رضا خان فاضل بریلوی علیہ رحمہ، یِمو 25 صفر المظفر یِمو انتقال کوٚر اور یِم آیہِ أتھۍ بریلی شریفس اندر آیہِ یِم سپرد خاک کرنہٕ۔ تٔتھۍ ییٚتٮ۪ن وٕنکٮ۪ن آستانہِ شریف چھُ امام احمد رضا خان فاضل بریلوی علیہ رحمہ یُن۔ اللہ تعالیٰ بوٗزِن، اَسہِ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔